السلام علیکم ویٖوٲرٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ أزِچ ریسِپی چھِ اَسہِ ژامَن تہٕ گَنٛڈٕ۔ وۄنۍ کَرو تیٚلہِ شروٗع۔ تَمہِ خٲطرٕ نیوٗ اَسہِ اَتھ بانَس منٛز تیٖل، ترٛوو اَسہِ یہِ ژامَن اَتھ منٛز، یہِ کَرو أسۍ فرٛاے۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ ٲسِو، تیٚلہِ کٔرۍزیو سٲنۍ چَنل لایِک، شِیر، سَبسکرایب۔ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ أتھۍ سۭتۍ کٔر اَسہِ ژامَن تہِ فرٛاے۔ یہِ ترٛاوو أسۍ اَتھ تیٖلَس منٛز گَنٛڈٕ۔ ترٛاوو أسۍ اَتھ منٛز میتھ۔ بیٚیہِ ترٛاووس پُدنہٕ تھوڑا۔ وۄنۍ ترٛاووس رُہُن پیسٹ۔ بیٚیہِ ترٛاووس گرم مسالہ، کَرُن فرٛاے۔ ترٛاوُس لیٚدٕر اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوُس مرژٕوانٛگن اکھ چمچہٕ۔ کَرُن فرٛاے بیٚیہِ۔ ترٛاوُس آبہٕ گِلاس اکھ اوٚڑ۔ ترٛاوو أسۍ اَتھ بیٚیہِ آب منٛز۔ ترٛاوُس نُنہٕ چمچہٕ اکھ۔ وۄنۍ ترٛاووس أسۍ یہِ ژامَن منٛز، یُس اَسہِ فرٛاے ٲس تھٲومٕژ گۄڈٕنٮ۪تھٕے کٔرِتھ۔ تھاوُن أسۍ یہِ 10 مِنٹَن کَوَر کٔرِتھ۔ 10 مِنَٹ گٔے، تُل اَسہِ اَتھ ڈَکَن تھوٚد۔ سٲنۍ ژامَن گٔے تیار۔ کَڑُن أسۍ یہِ سٔرو بانَس منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ ریڈی۔ اگر تۄہہِ سٲنۍ ریسِپی کُنہِ تہِ لحاظ پسنٛد آسیو آمٕژ، تیٚلہِ کٔرۍزیو لایِک، شِیر، سَبسکرایب۔ اگر تۄہہِ سٲنۍ ریسِپی آسیو کُنہِ تہِ لحاظ پسنٛد آمٕژ، تیٚلہِ لیکھزیو کومٮ۪نٛٹ باکسَس منٛز کومٮ۪نٛٹ، اَگلی ڈِش کیٛاہ بَناوو أسۍ۔ أتھی سۭتۍ کَرو أسۍ أزیُک وِلاگ اینٛڈ۔ اللہ حافظ۔